نیوزٹین جموں کشمیر لداخ ہماچلس من تہ خیر مقدم بس منیر حسین ہررا آز کرو کت منشیات خلاف تمن اقدام ہنو ست ات روک تھم ہیکو کر پن اس نوجوان پوی نوجوان نسل اہم مستقبل ہیکو بچت ات سلسلس من مختلف طریقو مختلف سٹیپس تلن اقدامات تلن تک مجھ سماجی کارکنان تر کن یت من جموں کشمیر پولیس تھی باقی ادار تم ات من پہل کر ات سلسلس من یت سماجی کارکن اخ سید علی اصغر رضوی صاحب تو وز وز قدم تل نوجوان نسل یہ تم تم بچاو ام اس یعنی منشیات لت ونکس لگت تو ام نش کڑو نبر یم نوجوان ات من ملوث تم دمو اخ صحیح ٹریک اخ تم صحیح ٹریکس پہ تہذ زندگی بچاو تو کوشش کرو تو ات سلسلس من وقتاً فوقتاً مختلف ایونٹس کران مختلف سپورٹس ایونٹس کران یا مختلف سیمینارز کران تو امے حوالہ تمے کڑی تت کڑی تحت آز یمو باضابطہ اخ روڈ ریس اخ تمیک اہتمام آو کرنا یت من یمن اشتراک رود جموں کشمیر پولیسک یعنی ماگام پولیسک تو ات ریس من اس نہ عمر ہند کہین حد کہین اہم کات یہ اخ شیٹھ وہر محمد مقبول اس مشہور کرکٹر تو تمو تہ نیو ات ریس من حصہ تمو دس اخ میسیج اخ انسان سن زندگی من یعنی عمر لحاظ تھوان کن بلکہ سپورٹسس من یل انسان یہ ات من ہکہ عمر رسیدہ تہ پن یعنی پرفارمنس ہائت تو اس سات ونکس سید علی اصغر رضوی یا باقی اس نوجوان یمن سات کرو کت بات تھی وقتاً فوقتاً ات متعلق پن قدم تلان تو نوجوان بچا خاطر یہ کوشش تو ات من ونکس ہر کھانا تھی داد دیوان تو کیا روز تہد مزید بی برہ کن قدم تو کیا اس ازیک مقصد تہ بسم اللہ الرحمن الرحیم جناب آز ازک اس ایونٹ اس امی باپت آرگنائز اس کورمت کہ اس واتنو جوانن تن اخ میسج اخ کی یوزن کہ ازو کی ڈرگ چھو یوزن کہ سوسائٹی ما سان پھلان چھو دو خود یوزن کہ زیاد کو زیاد پھلان چھو تم نشن تھاون یم جوان پنس پانس دور بس آسان ہر وز کانت کان لوکٹ مکٹ ایونٹ کران واریا کوشش کران روزان کہ یمن تان جوانن تان واتنا بہ میسج مختلف طریقو کہ یم روزن ڈرگسو نش دور پنس پانس کران سپورٹسس من زیادہ زیادہ انوالو کھیل کرکٹ گندن فٹ بال گندن واریا کھیل تیت یت من یم پان پان ہیکن انوالو کرت تو ازیک اس ایونٹ اس امیک تہ یہ اخ مقصد کہ یمن تان واتنا اخ میسج اخ کہ پن پان کرین سپورٹسس من زیادہ کھت زیادہ انوالو تو ڈرگسو نش روزن دور تو یتس سجاد صاحب یمو اخ پن عمر دسمچ سپورٹسس ست سجاد صاحب کچھ ضرورت ات پہ ان ایونٹ کرنچ تک اکی وت اگر اس سپورٹسس کن نوجوان راغب کرو تو اس ہیکو ام منشیات نش دور بسم اللہ الرحمن الرحیم اس نش ونکس ماڈرن ٹیکنالوجی تو اس ہیکو آرام سان پن پان فٹ تھت خاص کر اخ میسیج اس ونکس ایونٹ ات ریلیٹڈ ون بہ یہ کہ یہ اخ بہترین کوشش اس سانو یمو عظیم انسانو ونکس کر تو ڈرگ فری کشیر بناونے خاطر ڈرگ فری انڈیا بناونے خاطر یمن ایونٹن واریا ضرورت اگر نہ ایونٹ کرو تو لوکن من گھنٹہ جاگروتی کی تو لوگ گھن بی خاص کر یم تہ بچہ ونکس ملوث مے وون بار بار واریہ لٹہ وون انٹرویو من تم سی کرو پیار محبت یمن پرچھو یمن کیا دود چھ اندر کیاز یم چھ بیمار یم چھ بیمار تو یمن چھ بیمار یم ہیکن نہ ہوک ونت کی مگر دوست بنت مول بنت موج بنت بنی بنت کرو یمن سی کت تو یمن ونو تہ کیا پریشانی چھ تو اظہالہ کرو اس باقین چیزن پر پونس کران خرچ اس باقین مختلف چیزن پر کران پونس خرچ اگر کس کا پرابلم چھ اگر کس کا دود چھ غریبی چھ یا باقی چیز چھ تمس کرو شیئر سو ونیون کانفیڈنسس من تمس ونیو بابا کیا دلیل سو ونیون سماجس من نہ کہ اگر اس سماج نبر کوڑ الگ تھلگ تو کہ سہ بن پگہ درند میری گزارش چھ یہ ایونٹ ونکس آز علی رضا صبن ونکس کور یا باقی یم گھن روزن کران کرو کرو نئی نئی چیز ایجاد یت کن چندریانس من کامیابی کر تو باقی جائن تہ گھو انشاء اللہ کامیاب اللہ تعالیٰ سن فضل کہ شیٹھ وری ونس وات تہ رودس بہ سپورٹسس ست وابستہ بچپن پہ مجھ باسان پانچ وری یل بہ ونس فسٹ پرائمری اس بہ پران تت پہ آز تین رودس بہ سپورٹسس ست وابستہ تو اللہ تعالیٰ سن فضل شامل حال تو بہ ونکس تہ ٹھیک اللہ تعالیٰ کرن یمن بچن تہ تھنک سلامت تو یہند خاطر یہ میسیج کہ سپورٹسس ست روزو وابستہ کن تہ گیم ست روزو وابستہ سوسائٹی من تہ پریشانی آن برائی آن منشیات آ تمہ نش روزو تھی دور
بالکل چھُس بہٕ امے موجوب دوران امے موجوب کرکٹ گِنٛدان امے موجوب فٹ بال گِنٛدان ماگم سپورٹس سٹیڈیمس منٛز یا باقین جاین گژھو انشاء اللہ یِمن ٹیمن سۭتۍ تاکہِ یِمن میلہِ اکھ انسپایریشن یِمن میلہِ حوصلہٕ افزٲیی کہِ نا شیٹھ اوور اکھ تہِ چھُ ہیٚکان وٕنکیٚنس تہِ پٔکِتھ ٹکِتھ دوٗرِتھ تہٕ أسۍ یِم جوان چھِ تہٕ أسۍ کرو کہِ انشاء اللہ زندگی منٛز سپورٹسس سۭتۍ سۭتۍ کرو أسۍ پننہِ فیوٗچر بناونُک تہِ اہتمام ییٚمہِ سۭتۍ اسہِ گرس تہِ میلہِ عزت سوسایٹی تہِ میلہِ عزت تہٕ علاقس تہِ میلہِ عزت. آز حظ اوس سر ییٚتہِ اِوینٛٹ رضوی سٹاف کہِ طرفہٕ سۭتۍ حظ اَتہِ حظ ٲس واریاہ پاٹسِپیشن حظ کوٚر اَتھ منٛز مےٚ تہِ حظ کوٚر پاٹسِپیٹ تہٕ مےٚ حظ نی اَتھ منٛز فٔسٹ پُزِشن حظ. آز حظ واریاہ زمانہٕ حظ خراب تہٕ ڈرٛگٕس کُن حظ سٲری حظ دوران تہٕ میانہِ طرفہٕ حظ یِہوے میسیج حظ سٹوٗڈنٹن یا یتھ ایتھلیٖٹن ڈرٛگ نِش ڈرٛگ کٔرِو حظ ایوایڈ تہٕ سوسایٹی منٛز نام کَمٲے حظ پنُن ہُنر دِکھٲیِو حظ. یتھ چھُ اَسہِ تجمُل صٲب تُہنٛز کیاہ کوٗشِش روزان تِکیازِ وِزِ وِزِ چھِو تُہۍ مُختٔلِف اِوینٛٹٕس تہِ کران تہٕ وٕنکیٚس کیاہ میسیج چھُو تُہۍ یَژھان دِنۍ تِکیازِ یِمو یہِ قدم تُل یِتھٕے پٲٹھۍ پَزن باقین تہِ قدم تُلٕنۍ کیاہ میسیج دِوان تُہۍ؟ بہٕ چھُس أسۍ ہٮ۪کو تِمو سۭتۍ چھُ مےٚ ناو جموں کشمیٖرس منٛز اگر وٕچھو سپوٹٕس چھُ واریاہ زیادٕ حظ ٹھیٖک چھِ حظ تہٕ مگر یُس سون یہِ ڈِسٹرک بڈگام چھُ یہِ چھُ یِوان نمبر وَنَس پٮ۪ٹھ وٕنکیٚن سپوٹسس منٛز خاص کر زوٗن ماگام زوٗن ناربل. سٲنۍ بچہِ چھِ کران ہر جایہِ کران ہر اِوینٛٹن ہر نیشنل اِوینٛٹن منٛز کران پاٹسِپیٹ. مین تہٕ مُدا مقصد چھُ وٕنکیٚس سٲنِس خاص کر سٲنِس جموں کشمیٖرس منٛز آز برونٛہہ ؤری اگر تُہۍ وٕچھو کم سے کم ٲس مقدار 6 لچھ لُکھ ٲسۍ ڈرگسن منٛز مُلوث اور آز آپ دیکھیے آز دِن بہ دِن آپ دیکھیے کہِ جو ہمارا یہ جو ڈرگس ہے بہت بڑھتا جا رہا ہے تو اگر اس کو ڈرگس سے اگر آپ کو چھوڑنا ہے ڈرگس سے ایک بہترین ذریعہ ہے وہ ہمارا سپورٹ. بچوں کو چاہے کہ وہ اس میں پارٹسپیٹ کرے تاکہ وہ اس ڈرگس سے دور رہے. تو ناظرین تۄہہِ بوٗزِو کِتھ پٲٹھۍ ٲسۍ نۄم یَتَس پَنٕنۍ خیالات باوان تہٕ أسۍ کَرو اُمید یِہوٚے یِتھٕے پٲٹھۍ یِتھ پٲٹھۍ علی رضا یا باقٕے یِم یِوان چھِ وٕنکیٚس برونٛہہ کُن سماج کہِ تعمیٖر خٲطرٕ تِتھٕے پٲٹھۍ یِم اَسہِ باقیَن تہِ چاہے وٕنکیٚس سِول سوسایٹیٖز چھِ اَسہِ علما چھِ اَسہِ یا عام لوٗکھ یوٚتانۍ أسۍ گَرو پٮ۪ٹھ اقدامات تُلو اَمہِ کہِ یُس یہِ نَشہِ وٕنکیٚس پھٔہلان چھُ اَتھ ہٮ۪کو أسۍ تیٚلہِ کَلہٕ کَمہٕ کٔرِتھ تیٚلہِ ہٮ۪کو أسۍ اَمہِ بِدت نِش یہِ صاف تہٕ پاک بٔنِتھ ییٚلہِ ہر کانٛہہ پَنٕنۍ ذِمہٕ دٲری نِبایہِ ہر کانٛہہ پَنُن رول نِبایہِ تہٕ اَتھ منٛز چھِ اُمید أسۍ کَران زِ ہر کانٛہہ یہِ برونٛہہ کُن تہٕ یُتھ أسۍ پَنٕنۍ کٔشیٖر اَمِچہِ تعمیٖر و ترقی خٲطرٕ پَنُن اہم رول ادا کَرو تہٕ پَنٕنۍ نوجوان نسل چھِ پَنٕنۍ نوجوان پوٚے یۄس چھِ منشیات نِش بَچاوُکھ تِم. دِیِو بہٕ أکِس کِشمارَس تانۍ اِجازت آداب.